اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس فرسٹ پرائمری سبجیکٹ چھُ اَسہِ گوٚو آز اردو، تہٕ سبقُک عنوان چھُ اَسہِ آز زال۔ یِتھ کٔنۍ زَن گۄڈٕ پوٚرُو تۄہہِ دال، تَتھ چھِنہٕ آسان پھیوٗر نہ کانٛہہ چیٖز۔ پَتہٕ پوٚر اَسہِ ڈال، تَتھ چھِ پٮ۪ٹھ کَنۍ آسان لۄکُٹ توٚے ہیوٗ۔ آز چھِ أسۍ پَرُن یہِ زال، اَتھ چھِ پٮ۪ٹھ کَنۍ آسان پھیوٗر۔ أسۍ وٕچھو یہِ زال سے کیٛاہ یہِ۔ زال سے ذخیرہ، ذخیرہ معنی گوٚو کوٹا جمع کَرُن۔ اِنسان تھاوان کٲشِر پٲٹھۍ ذخیرٕ جمع کٔرِتھ، توٚمُل، دانہِ، کانٛہہ چھِ تٔتھۍ وَنان ذخیرٕ، گوٚو ذخیرہ۔ زال سے ذرے، ذرے معنی گوٚو لۄکٕٹۍ لۄکٕٹۍ پیٖنٛتۍ، یَتھ وَنان چھِ أسۍ کٲشِر پٲٹھۍ، تٔتھۍ وَنان أسۍ ذرے۔ زال سے ذخیرہ، زال سے ذرے۔ زال سے لکھو ذخیرہ، زال سے ذرے اور ذرا، سیکھا ہے سکھائیں گے، گیت خوشی کے گائیں گے۔ زال، زال سے ذخیرہ، زال سے ذرے، زال سے لکھو ذخیرہ۔ زال سے ذرے اور ذرا، سیکھا ہے سکھائیں گے، گیت خوشی کے گائیں گے۔ زال، زال سے ذخیرہ، زال سے ذرے، زال سے لکھو ذخیرہ، زال سے ذرے اور ذرا، سیکھا ہے سکھائیں گے، گیت خوشی کے گائیں گے۔ گوٚبرو پوٚر اَسہِ آزٕ زال۔ تہٕ بیٚیہِ چھِ یَتھ اِمتحان آسان گوٚبرو یہِ زال لکھنے کی مشق، یہِ کیٛاہ چھِ زال، زال، زال۔ یِتھَے کٔنۍ چھِ تۄہہِ تہِ یَتھ یِتھ کٔنۍ پٮ۪نسَل یَتھ ڈالُن کٲشِر پٲٹھۍ، یِتھ کٔنۍ پیٚٹھۍ زال، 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 یِتھَے کٔنۍ چھِ یہِ لیکھُن۔ تہٕ اِنشاءاللہ ییٚمہِ برٛونٛہہ کُن وٕچھو أسۍ پَگاہ، تہٕ بِہِو وٕنکیٚنَس تُہۍ خۄدایَس حوالہٕ۔